اسلامس اندر چھ نکاح ز خرچہ کز خرچہ مہر تو وٹھل ولیمہ یم دوشوے خرچہ چھ گوبر مالس کوڑی مالس چھ اسلامن خرچہ تھومت کوڑی مالس چھ کوڑ دین بس مگر آز چھ کوڑی مالی زیادہ کرن معاف کرزو مے آج کوڑی مالی رسم کرن زیادہ پتہ دپن چلیوم نہ دراصل چھ زیادہ پونس ایسی اچھا اللہ تعالیٰ ہن یاری کرمس ون چھ اپری خرچاون مسجد یت مسجد نہ دائرے مسجد نہ معاف کرزو مے تہ ما گو بان کن ہتک مسجد نہ دائرے مگر کوکا کولا ڈالس لچھس زول دون لچھن ہش کانٹ تو دوش کانٹ پنچہن ساسن انا للہ و انا الیہ راجعون